الرحمن الرحيم الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن سيدنا مولانا محمدا عبده ورسوله وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا أما بعد فقد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الدين عند الله الإسلام وقال تعالى ومن يبتغي غير الإسلام دين فلن يقبل منه صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين حضرات علماء کرام معزز سامعین برادران اسلام دوستو مے کریا نمن عرض بکت موضوع پہ کر کت امو تو یوت پنی مرضی گس وائے زترے میں موضوع ذہنس مز لیکن وہ کور میں پانے ایک موضوع انتخاب وہ سن عزیز محترم مولانا غلام حسن صاحب زیدہ مجدو فرماوان کہ کشیر مز کر محنت حضرت عبد الرحمن بلبل رحمت اللہ تم پت کر محنت حضرت امیر کبیر میر سید علی حمدانی تم پت روز بزرگ یمان اور تم روز کشیر پر محنت کرا اور این برکت چھ آز اس الحمدللہ مسلمان اللہ تعالیٰ کرن یہ قبر پر نور اللہ تعالیٰ کرن عالی جزا کرن لیکن دوستو اس آز یوزن وچھان چھ صورتحال صورتحال چھ گمس یہ کہ یہ سا امو بزرگو محنت کر اس مسلمان تو مومن بناون اس مس اور تیسش آز محنت گسان سون نوجوان بے ایمان بناس پہ اور سون نوجوان چاہ وار حدس تین اسلام نش دور سر یہ محنت کت کن گسان تہ تتا تہ پتہ اور پن تین غفلت شعری کہ پان تہ بحال امک مجرم کہ سون نوجوان دہ کو دہ اتیش بنان تمس خدا سن تصور وہ کی تمس اسلام عظمت وہ کی تمس حضرت نبی پاک صلی اللہ علیہ وسلم عظمت کی تمس قرآن تک صدا پتہ شدہ وہ سوچان سو نوجوان بوزن کنس تقریر سہ یہود سہ کرسچن سہ منکر حدیث امس آ یہ تقریر پسند ام بنو پن رخ تکنی سہ گو تکنی امس آو تقریر پسند بس ام نو فیصلہ کر ام سوچ نا بہت نم منصب کہ بہ ہس تقریر پہ پن ایمان فیصلہ کر بس ایمانس پہ کت کر بہت کر امال پہ کت امال سی مکل امال شکوا چی لیکن بہت امال علاوہ ساروی کھت بوڑ مسئلہ کس گوت ایمان عقیدہ لگ خراب گھ بہ سون نوجوان ٹھیک مسلمان ظاہری طور پر مسلمان لیکن اندرین طور پر کھوکھل گوت دودریمت اندر پہ تمس اندر پہ زبردست اشکال اسلام کا مذہبہ کن کی حضرت نبی پاک صلی اللہ علیہ وسلم پیغمبر کن کی قرآن صحیح کتاب کن یہ بڑا پریشان گھاس اعمال نماز روز حج زکات معاملات کردار تجارت پجارت سچی لیکن امن اس تل وزن یل عقید مضبوط آسی یل پنس دینس پہ یس پس مضبوط
آشک کمز گرفت بیار خاص کہ بھائی یونیورسٹی مز کالجن مز کالجن مز سن کہ نوجوان دیندار آس یونیورسٹی مز کی دیندار نوجوان آس تو پرشو تمن دیندارن کیا چھ آسن تے تمن کسا پریشانی تمن کتا اعتراض آس تمن کتا مسئلے چھ بیچارے کھڑا کرا پن حساب تم محنت لیکن آج چھ امن جائے ماحول سٹھا خراب اور سو نوجوان چھ ڈالا سون نوجوان سوال پرون بزرگ ڈلان کی نو نوجوان ڈالان تھی وچو پرون ڈلان پرون پرون نیس کیا گو یپ آو ہوا جھوٹ تو گوک نہیں اپ آو تو گو کوکن یہ روزان ڈائن پہ گوڈ کرو یہ سوال یہ کیا دلیل نوجوان کیا ڈالان یہ مرمت لوکن کیا ڈالان ان پڑھ کی ڈالان اگر تو یہ خلاص کرو خلاص کرو خلاص نیری پرانین بزرگن کر محنت ولی خدای پرانین بزرگن کر محنت اور ولی خدای اس کرن دل اس پر محنت اور نائن کر محنت سکالر اور سکالر سے کرن محنت دماغ اس پر سکالر سے کرن محنت کار پر دماغ اس پر تو دل چ محنت چھ ڈلان کی اور دماغ چ محنت چھ تکیاز ایم دیوتی میں اک لاجک یہ گو اکنی بیگ دنوز ایم کھت بڑ مضبوط ثبوت یہ گو کوکن اور اس دل اس پر نیا لگے سے ڈائج میں اچھو ایک بزرگ آکھ یہ سمجھا آپ کہت سمجھ کرنے پت کوشش بھی کوڑا مان بھی تھوڑا چیز اچھو ایک بزرگ آکھ تو ہے مذکوز زائن نمازان اس علماء سنن مولانا محمد امین بدخشی صبر سنگ نگ رئیس حضرت تھانوی رحمت اللہ علیہ سنگے صحبت یافتہ زبردست تقوی طہارت علم صلاحیت سوس پھیران آسا اتیمن مسجد مز سکول مز عقید بچو عقید بچو ہے ایسا جو مسلمان پتہ اس مے کن ساتھ پرسان ون حض پرانس مسلمان نئس مسلمان کیا فرق پرانس کاشر مسلمان تو نئس کاشر مسلمان یل کا بزرگ سوال کر تس گس ون تو ہی فرق تس گس نہ یور ون کی پر تقریر نہ جاڑن یور حضرت نبی پاک صلی اللہ علیہ وسلم اس کو دس سوال کرا صاحب سب کا سوال صاحب سب نو سن یاد تھی پتہ اس جواب نہ تو اللہ و رسول یا رسول اللہ تو جو زیاد زن تو ہی بنی خدا سب زیاد زن تم سے برکت ونی تو ہی اللہ کی جواب اس کیا زیادہ پیسے تو اتھے کنان یل تم پرس میں پرانس کاشر مسلمان ہے نئے اس کاشر مسلمان کیا فرق بوس دو تو ایسی جو ہے فرق مو کیا پتو سمجھاؤ سے مثال سے کیا سمجھاؤ واقعات سے اور واریا مسائل سمجھے قران نے اس مثالوں سے اور واریا مسائل سمجھو قران نے اس واقعات سے یہ جن کا واقعات یا مثال جن غلط چیز ہے قران میں چھ یہ مثال کیم کر سمجھن کہ مس اگے زاون تو یہ نہیں خدا اس علاوہ کس خدا مانی تم سے مسا کا مثل عن کبوت زن زر لسن مکان چ زر لسن مکان کہ اللہ سو تو تا یہ مثال مثل الذی مثلهم کا مثل الذی استوقد نار منافق مثال کیا چ مثال ہے کلام پاک میں وارد کیم خطر تے اخ چیز اخ حقیقت سمجھا اتھا کنا واقعات ائے قران پاک اس مس کی موجب ہے واقعات اخ چیز چ پتہ اس مثال تو واقع تو سمجھاؤ مطلب بوز مفتی صاحب چونکہ ولی خدا اس بزرگ اس دوپن یل روس اس مز انقلاب آو روس مز آو یہ انقلاب بہت کشیر تھی روس اس آو انقلاب آو اور روس اس انقلاب کیا مقصد اس روس اس انقلاب مقصد اس خدا شروع کنی نوز بیلہ خدا صاحب جانا پانے سوری نو کارڈ فیڈریشن لٹریچر بہ رہا تمہیں باقی چیز کر دو بہ رہا تمہیں کمیونز آ باقی چیز آئے تھے یہ بلا یہ کس ووت دپا یلی کشیر ووت مش اور مش تم سے ملاقات کو اڈر یم ممبر تے بنیا آفس تے بنیا لٹریچر تے بنیا تم چھ آزمانا پنی ڈیٹیل مجھے زندہ ایٹ دو میں یلی کشیر آئے امان بنو باز اپنے مشن ایسا کرو کافر میرا
لیکن زمان چھ تم دا تم زمان تم دا اس اسی مطلب لوگ محنت کران گے تم دا اس ولی خدا کیا کران اس فرق چھ پے دو پر اوما شہر مے گام مے ائے اخ جماعت بس گامس مس تمن دونوں گامس مس احترام یو زوٹ ونے تی چلے یہ مقدم ونے تی چلے یہ نمبردار ونے تی چلے یہ بیا کے اوس اتن س اوما مزیشن ہوں دو چال یہ جو ایک فرض کران تھی اوم یہ اور گامس مرے کے سا یہ بڑا شیر سے فرما بج پانی کا تھوانا دبو یہ تو اور چائے اوما ہو روٹ دبو اس کس کرو گامس مس کس کرو محنت یہ کیا کرو ایک اس ایک اس محنت چھنا اس رڑو بڑی گاڑ کیا رٹو اس بڑ گاڑ کیا مطلب سوچ سے پٹ کرو اس میں اوما ہو روٹ مقدم مقدم سما خدا صاحب چھا دمس آ من کیت دمس خدا صاحب نی ہاو خدا صاحب یود کائنات چھ نی گچ یود کائنات اے دبل مقدم صاحب سے زمانہ ہم مگلیا آزا چھ پروف آز کیا سے ضرورت آزا چھ لاجک آزا چھ ثبوت مقدم صاحب ہاو ثبوت مودن نہ خدا صاحب چھ خدا صاحب لگم پات بہرحال کم اینگل گمراہ کرنا خطر تہ پتہ آسان مقدم روزان گامس مز کھان کیا تک گامس مز تمن دہن چائے اس چنان ٹھٹ بی بت اگر کھی آنچار لٹ تو بیے دال اور بیس مکر جزیر دبو ہمو تل مقدم کھولک ہوٹلن مز فائیو سٹار ہوٹلن مز چائے وہ ٹھٹ چائے بدل امس کافی تو لیپٹن چائے چھس نا رازما دال تو آنچار بدل چمس کانتی تو کباب دس اور تباہ بدل چمس بڑ بڑ سگریٹ کمس دپان یل احسان احسان کرو انسان دبت السان عبد الحسان بہرحال چندس تڑھان دندس تڑھان مقدما خدا صاحب چاہو چاہان گاش لائٹ اس زمانہ مکلیا دپان بہرحال کرمس محنت مقدم لوگ انکار کرنے نوز بلا خدا کچھ دس رٹ اہ گاڑ اس رٹ تم پہ اس محلس مز گام مز کس نمبردار گئی نمبردارس نمبردار صبا خدا صاحب شاہ کت خدا ات یوت مکان بنیا یہ بنیا پانے یہ بنو کس چھان دس نا بہ کت تھان دہ دہ یہ نشان دوں یوت یل یہ بنیاو نا پانے یہ کائنات کت بنیا پانے ونس میں مثال مثال ہم ون نا نیوک یہ بچور کم کت آئے لیکن یہ نمبردار بڑ کار یہ آن ات وت یل نو یہ قابض مز آو کم امس دک تیر اخ دت امس دک کس دس یوکن بوز ہم پاگل کتھا چون مقدم تک کر سا بنے سانہ پارٹی ہند ممبر سہ بنے سانہ پارٹی ہند یت بوس گھنا پریشانی یہ گھن پریشانی پنس دارس نا پن پنس بدار یہ مثال پہ پنس دارس ام دل مقدم گو تان کہ مے نر ٹھج بہت نیت اخ نر مے ٹھ بس لیکن چمس اعتماد کمس امس یہ کار کس یل امس ونک ہے چین مقدم ہسا بنیاو سون نفر تم ہسا کر سی پارٹی جائن تم ہسا کور ہو یہ تو بہرحال سوچا کر کیا خدا صاحب چین ذاتس کروا انکار چینس ذاتس کروا انکار کیا بھائی ام ون اعتماد سن یوکن بوجھ میون مقدم دل تمس نا دین خدا دل مز ہے تمس تمہیں درا دن یوکن بوجھ اگر تمس خدا دل مز اس درامت بہت تہند پارٹی ہوں نمبر چھٹس مز بہت تیل تہ پارٹی ہوں ہمو کیا ون یہ کیا ون ام کتا کور نادی تن بوڑ سودا لیکن امس کمس مقدم نا کر سمجھوت کھین تمس نا دے خدا صاحب دل مز بہ کر امس ملاقات امس یہ ونان نمبردار ہنا مقدما کیا دلیل ہے دس ان بہت سا یہ ون آج گاش آج علم خدا صاحب نش یہ بنیا پانے بگ بینگ فلان فلان کس کشش کیا تھی ماد پتہ
لیکن ہمیں توت اعتماد میون مقدم ڈل نا یہ ون اگر بروکن یہ بروکن گھس نا کمزوری گھن ہمیں توت تم یوکن بوجھ ترین مقدم بہت ونان مقدم دل من خدا درام بروکن یہ اور خدا کت ارے اصلی ایمان کا نام عقید عقید کت زبان سی اصلی کیا ون دل من کڑ کرو مقدمس امتحان کرو مقدمس اگر مقدمس واقعی اس دل من خدا صاحب درامت تہ پارٹی ہند ممبر اگر نا درامت اس تیل وٹ زو بوریا بست تیل کت دس کیا مقدمس گھن پتہ روزن دس کیا دس ہوٹلس مز کھمو بتہ اور امو کور یہاں پانی پلان ہوٹلس مز کھمو بت کانتی کافی پاپی کیا چون تم پہ وہ سگریٹ چین اور سگریٹ ڈب بنو تس ات مز تھو لکر سرف مز کیا تھو لکڑ یتھ سگریٹ کڑان ام مز کڑان یل جائے خالی گئی یہ کیا گئی یہ نبر ام راؤنڈ ٹیبل راؤنڈس اند بہت کم یہ پارٹی مقدم تو کس نمبردار پتہ ہمن تہ پتہ مقدم پتہ ہم آنو کانتی ہرس تہ کباب تما کھی آنچہ لٹ امس ناس کیا گوت امس ما کر تم پتہ چش کافیا پافیا تم پہ زلک سگریٹ نم زول سگریٹ نم زو چکان دعا پکس یل سگریٹ ڈب خالی گئی ات گئی ات سور سور ہو گھنے کت کت ڈب لوگ سور گئی ات گئی اتنا درائی مہلی مز کوڑ کیا اس مقدمس پہ نظر یہ کرسی پہ تو خدا یو مت خدا یو کیوں نمبردار ورمو نا امس نا خدا پہل کرو میں نے کاتی کھیل خبر کتا دل آئی گو کیا پتہ اس ون یہ بدش تمس کی درام یہ خدا امس ولی خدا کرم دلس پہ یہ پرون کشر مثال پہ ون مے سا نو بہت نئی مثال نئس قشر سن مثال دو نو قشر بوز تو یہاں کی اکہ دہ درو گامک اخ نفر یہ یہ شامس ونان شام سن نفر اخ درو امس ساوج ساوج زن بکری ساوج امس گر ساوج اور ساوج کس ہنگ زن قشرس بب قشرس صاحب کت باپ دپا یہ درو امس کن اننت ناگ اسلام آباد امس پہ ساوج کن یہ درو اننت ناگ کیا کرنے خدس تریو ژورو وچ تریو ژورو وچ تریو ژورو وچ یہ درامت ساوج امو دپا امس نمو یہ ساوج لیکن نموس نا تھپ کی جبرن نا کی لائق نموس نا کی مرت نمو امس کرو چالک کرو کم اس بہمو ترن کلو میٹر کیا بہن ترن کلو میٹر الگ الگ امس ون یہ خی سما یہ ہوئی کت نم یہ ہوئی نا یہ ہون کت سوت ہوئی کت یہ دشمن بران خی سب کت درو یہ ازیک نفر غور کر میں گئی امس رٹو سبق پہ یہ کس ات من وچو پن اس کوتا ایمان مضبوط امس بیٹ ہمس حس ما پتہ حس درو شانگ سے نبر سم سمکس بچیا السلام علیکم حس وی چوز طبیعت ٹھیک حس بہت کر گزارش ون جگہ یہ ہوئی کتا نہان ہوئی کیا کچھان حجس اعتماد یہ کیا حج بیڑ ہپ پچی زچ کن یہ جانور یہ پٹ یہ کر بیو کو ساوج کیا ونان ہوں ونس نا امس کر زبردست ہیٹ پہ ٹھیک غلطی حس گئی سر ام کر ملا حجس زبردست شرح کت پہ ام کیا ون کھا حج پکان بروہ کن اخ کلو میٹر گو پار ات نا بیاکھ السلام علیکم حس وار اہن مے گزارش اخ ون جگہ
خٲج صبح یہِ ریش سفید گوٚمُت چھُ اور ہوٗنۍ چھِ اَتھ پَکناوان گٔے گژھِ کیٛاہ ووٚنمَس خٲج صٲبَن کٔر أمِس تہِ ہٮ۪ٹھ بیوقوٗفُک لیکِن زور ہیوٚک نہٕ کٔرِتھ تہِ یہِ گوٚو تھوڑا یِہوے ڈاوُٹ یہِ چھِ وٕچھان أمِس زَنٛگ چھِ أمِس بَبا چھِ أمِس زٕ کوٗنہِ سۭتۍ ہٮ۪نٛگ أمِس چھِ ہٮ۪نٛگ موٗجوٗب یہِ چھِ دِوان أچھ موٗران مے ما چھِ غلط خٲج صٲب وَل حظ آز حظ چھُنہٕ پوٚز وَننَس وار تہِ مےٚ حظ مٔج مےٚ کَتھ یہِ تہِ بیٚیہِ چھے نہٕ سُہ کیٚنٛہہ بہرحال ییٚتہِ نوجوان درٛاو لیکِن ہٲج لوٚگُس تھوڑا بہت کیٛاہ کَرٕ دۄیو ووٚن مےٚ یہِ چھِ أچھ موٗران دِوان بیٚیہِ نظر أمِس اَتھٕ کھولان پٮ۪ٹھ بیٚیہِ دِوان مےٚ چھِ مےٚ ژاو وٲجِس دۄیو نَفرو کیٛاہ ووٚن مےٚ پَکان چھِ ہٲج صٲب بیٛاکھ کِلوٗ اَسہِ کیٛاہ تری اَسلام علیکُم وعلیکُم السلام ہٲج صٲب تُہۍ چھُو حظ ٹھیٖکٕے اہن حظ تُہۍ کَتہِ حظ درٛامٕتۍ بہٕ حظ گژھان یور اِسلام آباد بہٕ کَرٕ حظ گُزٲرِش اَکھ دوٚپمَس کیٛاہ دوٚپمَس اَسہِ حظ بوٗزمُت تۄہہِ یَن بُزرگَن نِش یَس آسان ہوٗن سۭتۍ تَس نہٕ حظ رحمتٕکۍ فرِش تہِ آسان سۭتۍ تۄہہِ حظ چھُو قبرِ منٛز اَکھ زنٛگ ترٲومٕژ أسۍ دَپان یہِ ہوٗن کیٛاہ چھَنہٕ پَکناوان ہٲج گوٚبُر یہِ چھا ہوٗن یی دوٚپمَس ژےٚ ووٚنُے نہٕ ہٲج صٲبَن کٲنٛسہِ تَتہِ پٮ۪ٹھ آ ژٕ ووٚنُے نہٕ کٲنٛسہِ دوٚپمَس دۄیو نوجوانو وَنیٛاے مےٚ ہٲج صٲبَن تیٚلہِ چھِ پَنٕنُے بار باسان ٹھیٖک باقٕے چھُ اُردوٗ پاگل وۄنۍ چھُ اِسلام آباد گژھُن تَتہِ نیرنٕے شُرۍ تِم کَرنٕے کیٛاہ تِم کَرنٕے ٹیٖس نہٕ کَرنٕے کٔہۍ گژھِ أمۍ حظ درٛاو أتی ژھاوجہِ یَلہٕ رَز تہٕ أمۍ سٕنٛدۍ ژھاو ہُم آے تہِ کیٛاہ کوٚر ژھاوجہِ أمِس کٔژو نَفرو ترٛیو نَفرو کوٚر أمِس سوال یہِ ٹوٚل پَنٕنہِ کَتھ ژھاوجہِ نِش یُس زَن گَرِ أمِس رٔچھِتھ ٲس یۄس زُبَب دوٗرِ آسہٕ یِوان اَتھ یۄس ہٮ۪نٛگ ٲسۍ یِوان دۄنوَے اَتھِ لیکِن تَمہِ پَتہٕ سُنٛد ڈاوُٹَس منٛز مُبتلا کٔژو کٔرِتھ دَپو حظ یہِ گٔے أزیُک نوجوان مُسلمان تِکیٛازِ أمِس چھِ سِکالرو محنت کٔرمٕژ کیٛاہ کٔرمٕژ چھا محنت دِماغَس منٛز أمِس دیُت یِم لاجِک ترٛیو نَفر ووٚن آس یہِ ڈوٚلو یہِ روٗدٕے نہٕ پَنٕنۍ خبر میٛٲنۍ کَتھ آیا سَمجھ تُہۍ وٕچھو پرٛون چھُ ڈَلان پرٛٲنِس آسان کٲمہِ أسۍ کَرو کینٛہہ کَتھ تَتھ آسان کٲمہِ لیکِن کَم اَز کَم پَنُن ایٖمان ترٛاونہِ یَلہٕ اور نوجوان کوٚت ووٚن نوجوان وَنہٕ بہٕ تۄہہِ أتھۍ پٮ۪ٹھ اَکھ واقعہ أسۍ زَن کَرِ کانٛہہ سوال اَکھ بھٲے تُہۍ چھُو مُسلمان اِسلام چھا مذہبِ حق تۄہہِ کیٛاہ جواب مِثال نہ تُہۍ گژھِ وَنان اِسلامَے یوت چھِ مذہبِ بَر یہِ چھُنہٕ کہِ اِسلام مذہب اِسلامَے یوت چھِ مذہبِ اور یوٚتُے یوت نہٕ کِہیٖنۍ بٔلکہِ تۄہہِ چھُو یورَے وَنُن حضرت نبی پاک صلی اللہ علیہ وسلم ییٚلہِ زَن ٲخری حج کوٚر حجت الوداع حجت الوداعس کِس موقعس پٮ۪ٹھ کوٚر نبی پاک صلی اللہ علیہ وسلم خطاب اکھ اکھ اہم بیان خُطبہ حجت ال تٔتھۍ موقعس پٮ۪ٹھ ووٚن حضور اسلام اکھ جوٗر جُملہ تتھ ووٚن لاسٹس منٛز او لوکو تُہۍ ؤنۍتو یُس زن مےٚ رۄبن ڈیوٹی دِژ ٲسۍ سُہ ڈیوٹی واتناوا مےٚ تۄہہِ تانۍ یُس رۄبن مےٚ پیغام دِژ سُہ واتناوا مےٚ تۄہہِ تانۍ یُس اللہ تعالیٰ مےٚ ذِمہٕ دٲری ترٲو سُہ کَران مےٚ پوٗرٕ حل بل لگ تو وسالت و ادعی تُل امانت امانت دِتو مےٚ تۄہہِ دپان تمام صحابہ گٔے تھوٚد یا رسول اللہ نشهد انك قد بلغت الرساله واديت الامانه ونصحت الامه يا رسول الله اسی ساری گواہی دیوان تۄہہِ کٔرو پنٕنۍ ڈیوٹی پوٗرٕ اور تۄہہِ واتنو خۄدایہِ سُنٛد پیغام دَپان حضور اسلام گٔے عید خۄش عید گٔے خۄش چارے انوار چھِ چمکان یوٗت چمکان ضروٗر زوٗن تہِ گٔے چڑا خۄش کَتھ پٮ۪ٹھ میٲنۍ اُمت چھِ مےٚ گوٲہی دِوان مےٚ چھِ پَنٕنۍ ڈیوٹی پوٗرٕ اور حضور اسلام کٔر کیٚنٛہہ اِشارات کہِ مےٚ چھُ نَیہِ ؤری گژھیو نہٕ مےٚ سۭتۍ مُلاقات یاد تھٲوِو ژےٚ تہِ مےٚ ییٚلہِ مَلکُل موت یی ژےٚ پرٛژھی نہٕ کہِ مےٚ پرٛژھی نہٕ کہِ روح کَڑِ روح ییٚلہِ پیغمبر علیہ السلامَس نِش یِوان تٔمِس چھُ پیٚوان اِجازت مَنگُن کیٛاہ چھُ پَکان حضوٗر اسلامَس اِشارٕ آمٕتۍ کَرنہٕ کینٛژھا نہ تۄہہِ چھُو نہٕ وۄنۍ ییٚتہِ روزان حضوٗرَن تہِ اوس اِشارٕ کوٚرمُت لوٗکَن مےٚ نہ چھُنہٕ نَیہِ ؤری روزان فرماوو حدیٖث کہِ نَیہِ ؤری نَکھ ہیٚکِو نہٕ تُہۍ مےٚ سۭتۍ مُلاقات کٔرِتھ فِکِر تَران والٮ۪ن تورٕ فِکرِ تَران والٮ۪ن تورٕ أکِس موقعہٕ چھُ حضوٗر مسجِد علیہ السلام مسجِدَس منٛز تشریٖف فرما تِمو فرمو اَکھ بنٛدَے یہِ خۄدا چھِ تٔمِس ووٚن خۄدا صٲبَن اگر مرضی چھِ یہِ تہِ بیٚہہِ اگر مرضی چھِ وَلہٕ توٗرۍ وات تِم بنٛدَے خۄدایَن کوٚر اِنتِخاب نہ بہٕ گژھٕ خۄدا صٲب سٕنٛدِ
یِوُن حضوٗر اَسہِ مَکھ صحاب صٲب بوٗز اَتھ بوٗزُکھ سیدنا ابا بکر صدیق لوگ وَدنہِ کیٛاہ لوٚگ ہِچ لٔگۍ أمِس وَدان وَدان لوٚگ وَنان أمِس بٔڑس کیٛاہ وَنان گوٚو حضوٗر وَنان خبر کُہُنٛد یہِ کیٛاہ کَران دَپان أمۍ پَتَے گوٚو کیٚنٛہہ کال حضوٗر اِسلامَن کوٚر نِم دُنیا نِش پَرنہِ صحابہ وَنان وۄنۍ توٚر اَسہِ فِکرِ حضوٗر ٲسۍ نہٕ لُکو دوٚپ سُہ کُن ٲسۍ وَنان اور یہِ سَمٕج صرف کَتھ کِنۍ سیدنا ابا بکر صدیق مِزاج شِناس اوس سیدنا ابا بکر تو بہرحال حضوٗر اِسلامَن کٔر اِشارات نَیہِ ؤری سَمکھو نہٕ بہٕ کیٚنٛہہ صحاب صٲبَن خٲطرٕ اوس بَڑٕ مَستہٕ صحاب صٲبَن خٲطرٕ اوس سٮ۪ٹھاہ مَسلہٕ حضرت نِباس مُزادِ بہرحال تقریٖر کَرنہٕ پَتہٕ فرمو حضوٗر اَسہِ اَکھ جُملہٕ مےٚ کٔر بَنٲے ڈیوٗٹی پوٗرٕ مےٚ کٔر بَنٲے ڈیوٗٹی پوٗرٕ لیکِن وٕچھِو تۄہہِ ذِمہٕ دٲری فَل یُبلِغ مِنکُم الشاہِد والغایب تۄہہِ منٛز یُس زَن موٗجوٗد چھُ أمِس چھِ واتناوُن یہِ دیٖن تَتھ جایہِ یَتھ جایہِ یہِ ووتمُت چھُنہٕ تَتھ جایہِ چھِ دیٖن واتناوُن یَتھ جایہِ چھُنہٕ تَلہٕ حظ کٔرِو غور اَتھ پٮ۪ٹھ کٔرِو تھوڑا سا غور اعتماد کیٛاہ چھِ پیغمبر سٕنٛز فرمانبردٲری کیٛاہ چھِ اس لیے چھِ وَنان بہٕ چھُس فرمان پَرتا بہٕ چھُس نبی سُنٛد عاشق عاشق گوٚو یہِ مدیٖنَس منٛز روزُن کوٗتاہ کَمال مدیٖنَس منٛز مَرُن کوٗتاہ فضیٖلت مدیٖنہِ مُنورَس منٛز مَرُن کوٗتاہ فضیٖلت چھُنہٕ حظ کوٗتاہ اور نبی سُنٛد جُدٲے کُس کَرِ برداش نبی پاک سُنٛد جُدٲے کُس کَرِ تَلہٕ حظ اَکھ واقعہ وَنہٕ بہٕ میون پیغمبر ناظرین صلی اللہ علیہ وسلم ییٚلہِ مسجِد بَناوان خُطبہٕ دِنہٕ خٲطرٕ چھِ اَکھ لٔکرِ مُنٛڈ آسان حضوٗر اِسلام چھِ تٔتھۍ سۭتۍ دَہ دِتھ خُطبہٕ دِوان کیٛاہ دِوان چھِ اَکھ خاتوٗن آیہِ اَکہِ دۄہ یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ چھِ اَکھ مُلٲزِم اَکھ غُلام سۄ حظ چھِ بہتریٖن چھانہٕ کٲم کَران بہٕ حظ بَناو تۄہہِ خٲطرٕ کیٚنٛہہ مٮ۪مبَر شریٖف تُہۍ ٲسِو تَتھ منٛز بیٚہوان حضوٗرَن بَنا یورٕ ووٚن نہٕ میٛٲنۍ پیغمبر یورٕ ووٚن کیٚنٛہہ ووٚن کیٚنٛہہ کال اگر مےٚ دوٚپ چَرِ مُشتہِ یہِ سَمکھے اَکہِ دۄہ بیٚیہِ حضوٗر اَرے ژےٚ وۄنۍ یَتھ بہٕ بَناو مےٚ سُہ کَتہِ چھی ہے یَتھ مےٚ ہٮ۪کو مُشِتھ مےٚ ہٮ۪کو مُشِتھ بہٕ نہ سا زیوٗٹھ واقعہٕ بُخاری منٛز أمۍ ووٚن ہو مےٚ چھُ واتہٕ کوٚرمُت تیوٗتاہ جلدی أمۍ اون سُہ مٮ۪مبَر بَنٲیِتھ مٮ۪مبَر آو لَگاونہٕ مسجِد نبویَس کیٛاہ لَگاوُن یہِ حظ لَگاوُن اَتہِ یُس زَن سُہ مُنٛڈ اوس کُس مُنٛڈ منٛز اوس سُہ یا لٔکٕر ٹُکرٕ اوس یہِ ہسا حضوٗر ڈَکھ کٔرِتھ بُخاری صحیح رِواج یُتھُے سُہ تھوٚد آو تُلنہٕ سُہ لوٚگ یِتھ کَنۍ وَدنہِ زَن چھِ کُس وَدان لۄکُٹ چھُ وَدان یہِ وَدان کَتھ پٮ۪ٹھ نبی سُنٛد فِراق تہٕ جُدٲے چھِنہٕ تَتھ برداشت کَران ییٚلہِ نہٕ أکۍ مٔنٛڈۍ لٔکرِ ٹُکرَن کوٚر برداشت جُدٲے کٔمۍ سٕنٛز صحابہ کوٚت نیران صحابہ کوٚت نہٕ تِم یِن مدیٖنَس منٛز واپَس لیکِن تُہۍ وٕچھِو صحاب صٲبُن تعداد چھِنہٕ اَکھ لَچھ ژوٚوُہ ساس کِنہٕ زٕ لَچھ پیٖٹی چھِ تحتٕکۍ مُطٲبِق صاحب صٲبُن تعداد کۭژاہ زٕ لَچھ پیٖٹھی چھِ صاحب صٲبُن تعداد لیکِن تُہۍ وٕچھِو مدیٖنہ مُنورَس منٛز چھِ مزارِ باقٕے تَتھ منٛز چھِ دَہ ساس کَپ کٕمَن صاحب صٲبَس باقٕے کَتہِ اَرٕ بیٚیہِ دَہ ساس نِتھ اورٕ یورٕ تہٕ کٔژ گٔے وُہ ساس باقٕے کَتہِ تَمنا چھُ مُنٛڈ چھُنہٕ یَژھان لٔکرِ ٹُکرٕ چھُنہٕ یَژھان جُدٲے کیٖتیٛاہ اَکھ اِنسان کَرا اور تِم صحابہ یُس زَن نبی پاک سٕنٛدۍ یِتھۍ عاشق ٲسۍ کیٛاہ وَنے بہٕ عشقہٕ کوتاہ اوس تِمَن بہٕ بَچہِ رِواج موٗجوٗد حضوٗر صٲب وضوٗ فرماوان یِم ٲسۍ اَتھ آبَس تھپ تھپ کَران بلکہِ أکِس موقعَس پٮ۪ٹھ سُہ حُدیبی کِس موقعَس پٮ۪ٹھ اور ابن مسعود الثقفی وَنان چھِ سُہ آیاو سفیٖر بٔنِتھ تِتھ کٔنۍ اوس نہٕ سُہ مُسلمان کینٛہہ تٔمۍ ووٚن یہِ مُتکٮ۪ن لوٗکَن مہٕ کٔرِو أمِس سۭتۍ زیٖر مہٕ کٔرِو أمِس سۭتۍ زیٖر تۄہہِ چھو پَتہ أمِس سۭتۍ کٕم لُکھ چھِ تِمَن آسہِ أمِس سُنٛد یوٗت عشق اگر ژٕ دِنَکھ نَس اَتھ وَنو نَس بہٕ دِن اَتھ وَنو نَس اَمہِ منٛز اگر نہٕ أسۍ گوٚو کھیٚنۍ میون پیغمبر صلی اللہ علیہ وسلم وَنو اَتھ بَن وَنو أسۍ کیٛاہ وَنو أسۍ بیٖنی مُبارک کیٛاہ وَنو اور یہِ اَمہِ منٛز نیرِ تَتھ وَنو ریزِ شےٚ دَپو بُخاری منٛز چھُ حضوٗر ٲسۍ یِتھ کَنۍ کَران صاف صُبحٲے اَتھٕ داران بٕتھِس ٲسۍ اَرے یِم پَروان نیرنا الگ حضوٗرَس لیکِن اَصٕل چیٖز چھِنہٕ یہِ پَنُن شوق پوٗرٕ کَرُن اَصٕل چھُ حُکم پیغمبر حضوٗر فَل یُبلِغ مِنکُم الشاہِد والغایب تۄہہِ منٛز یُس آسہِ موٗجوٗد سُہ واتنٲیِن دیٖن تَتھ جایہِ یَتھ جایہِ دیٖن ووت نہٕ صحابہ درٛاے صحابہ تِمو ترٛوو وَتَن تہِ ترٛووُکھ ہُہ تہِ ترٛووُکھ نبی پاک سُنٛد کُس ترٛوو حضوٗر اِسلام سٕنٛز کُس یہِ ترٛوو یہِ حظ رفاقت سۭتۍ آسُن فرمانہِ حُکم فرمانہِ رسوٗل چھُ بوٚڑ چیٖز درٛاے مُلکَن پٮ۪ٹھ مُلکَن درٛاے یَتھ زَن شٲعرَن تہِ ووٚن دٔریا تہٕ دٔریا دَشتہٕ بھی نہ چھوڑے ہم نے بہر ظُلمات میں تِہنٛدِ برکت
اور تماشا مس امیر کبیر کت پٹھ آو امیر کبیر بی سید علی کت پٹھ رحمت اللہ علیہ کت پٹھ آئے خط لاؤن کپ آئے لداخ وچ لداخ گم اور تہ مجھے تم وچ آز یل زن عیز ترقی تو گاڑی پکان روڈ بن تم دہ یل ام حضرت تشریف اون تم دہ مس روڈ تم دہ مس گاڑی آئے آئے نن وور اس خبر کھین آسا انتظام نا آسا یہ دراؤ مو پہاڑو کن یہ کم چیزن آن مو یہ اسا کان غریب نفر یہ دہن کشر کی نا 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 امیر کبیر یو شہزاد یو صاحبزاد یو بڑ خاندان نفر یو تو لوک نفر یہ کم اون یہ اون ایوی موجود میر پیغمبر چھنا وصیت کرم یہ دین واتنا یو تحت جائے یا جائے یہ بہت مچل یل حضرت امیر کبیر تک بڑھ آواز دین در خطر دوستو مے وین تو اچھنا یہ ذمہ داری اس بات نہ وہ تہ جائے دین یا جائے بہت مچھن جسنا جو ادمی ذمہ داری کن تم نے اچھا کیا وہ نے تو مول میں ذمہ داری یاد تھے یہ شو مناتے مول یہ ذمہ داری تلا جس کے حضور علیہ السلام فرمو یہ دین وات نہ یوں تہ جائے یا جائے بہت مچھن کی اگر زلش صحابہ رضوان اللہ تعالی علیہم اجمعین اوما سری مولوی اوما سری مولوی اد کیا ہے عالم تے ہے قری تے ہے دوسل تے ہے شان تے ہے مزور تے ہے تاجر تے ہے باقی چیز تے ہے تس کرن مون نہ نہ عالم نہیں نہ سنے بعد اور زمیندار من نہیں نہ بر کی تاجر نہیں نہ بر لیکن دکاندار من نہیں کی پھلن من نہیں کی یوزر حضور علیہ السلام وون تو نہیں رس دین ہے یہ کا سب ان ایمانداری سب کا سب یل تمن سروین آو ون تیل یہ اس خطر تھی یہ دین کا جائے واتن کیتر میں کتھ یل حضور علیہ السلام ات خطاب کر یہ بات نہ تہ جائے دین یا جائے ووت مت چن یہ کا سن حضور علیہ السلام علم ون الگ سے کہ سر ون یل تمن سروین اشنا یہ ذمہ داری اشنا اخ انسان سہ مسجد مز مسجد مز ون سا یہ کت اخ انسان ماسٹر جی تمس تر کلیگ تمس تس کت وات اخ انسان تاجر تمس تجارت پیشہ پن کت وات اخ انسان مزور مزور پیشہ پن مزور طبقہ سی کت وات اخ انسان دشل تو چھان تمس دشل تو چھان سی کت کنسان پتہ روز کی لیکن دوستو یہ کت ہک سوئی کرت سوئی کرت یس زن گڈت پنس پروڈکٹس پہ اعتماد کیا تھی وچان آج پروڈکٹ یہ موبائل ہوتا برقی یہ کت کمپنی خبر کم ملک چین چین بنو چیز اور امس پنس چیز پہ اعتماد اعتماد سے ووت ام کورٹ ایڈورٹائز کوت ایڈورٹائز یہ ووت چینس تو میس چندس مز کیا وو تک امس پنس پروڈکٹس پہ کیا یس انسانس پنس پروڈکٹس پہ اعتماد آس کر ایڈورٹائز پرنٹ میڈیا ٹن الیکٹرو میڈیا ٹن کن جائے تس کر تصویر کم لیکن شرط کیا یل امس اعتماد پنس پروڈکٹ پہ درد آس بہ اخ مثال سمجھا مثال بہت گا اکثر گجرات کس علم سے پی گھن تور تک بچی پران تور گا مس تاجر اللہ تعالیٰ کرنے مقصد سے گزرا یہ رکان کن تہ جائے رکان یہ فور دکان دردی گھن یت کیا باو یت کیا باو مس ٹھو کت تباہ امس کچھ فکر یوتو فکر باقی تاجر امس کمس فکر امس فکر کمس مسلمان یہ تمس فکر پن چیز ام کت زیادہ گھر فکر پن ایمان اگر بہ مومن روزن اور بہ گا بیس تہ رحمت دین مسال وول مسال کر اگر امس پنس مسال پہ اعتماد آس یہ ایڈورٹائز کران لوکو بہمو تہ صحت زمین میون مسال کرو استعمال یہ مکمل امی ایڈورٹائز کران مجبور اگر کنس آس ملاوٹ سٹھار ایڈورٹائز کرنا تمس رشوت سیت پکنا کیا پکنا اور بے پرسول ما پھلن ما پھلن ما ٹیسٹ ما گا تس گھ تباہی لیکن یس پنس پروڈکٹ پہ کیا اعتماد سہ کچھ تل حس وچو تھی حذیفہ ابن یمان رضی اللہ تعالی کت وات یہ وات کمن نش ایران کس بادشاہ نش کیا کرنا خطر ارے یہ دید وات خطر اور پہ سیرتس من لکھت حذیفہ ابن یمان رضی اللہ تعالیٰ ستھی ان تروک بروہ کن بڑا بت کھیو سہ بت دسان تروہ بت تروہ
اور بتہ کھواں کھواں پاس لکم وسط کمس حذیفہ ابن یمان پہ لکم وسط تہ لکم پہ وسط سنت کیا چھ اگر یہ لکم پیو وسط اور یہ کرو تھی صاف کر ورس مس ام تل یہ سپر پاور سپر پاور نش وس مہمان یہ گیسٹ ہاؤس ممکنس ام تل یہ پھوک دان یہ اس بھر یور تمس کم تک کن زیر یہ نمن ام بک یہ ویس بار اور عمر ام کیا بچے لیکن حذیفہ ابن یمان مصروف تم ون سہ جملس ون تاریخی جمل کیا ونس اترک سنت حبیبی لہاؤلاء الرباقا بہ ترا پنس ٹھیک نبی سن سن بر یہ کیا کور امس ات چیز پہ کیا امس لکٹ چیز ارے بڑن چھ مسئلہ امس لکٹ چیز ونان تم وچو یل زن حضور علیہ السلام مکہ لوٹو کڑت سن اور ہجرت کرت ہجرت کرت بہ نبی پاس مدینہ منورہ شن وحین چھ حضور علیہ السلام مدینہ منورہ حضور علیہ السلام چھ ہیکان خانہ کعبہ دیدار کرت پریشان چھ اضطراب تہ اشتیاق چھ بوچھان خانہ خدا لیکن پتہ چھ مکہ کے لوگ دن گژھن تور تس گن درا اگر تہ شی وحین پتہ وچھ حضور علیہ السلام خواب کہ بہ چھس خانہ کعبہ کیا کران زور واقع برا حضور درائے 14-15 صحابہ ہے وید مکہ قریب مقام شمسیت ات ونان تر جائے آئے کافر دن برکن پکنا یل نہ برکن دن پکنا پچے سفارت سفارت ہو رائے سفیر یو رائے سفیر حضور علیہ السلام سوز پنن تر سفیر حضرت عثمان غنی رضی اللہ خصوص حضرت عثمان غنی حضرت عثمان غنی گئی سبیوٹ راتس پنس رشتہ دار نش صبح امس مکین کافرن یوزن کیبنٹ اس تم سات کت کر عثمان لنگی لگت یزار امس ون پن پتر پن رشتہ دار یہ صبح درائے ہے یہ والدہ بون پانس چاہے گھن یت کن لیڈرن ست کت کر اور عما بر سمجھان اگر یہ ہور آزار یہ ضرورت کیا والو یہ سفارت اور سفارت اگر یہ ناکام گئی تم آئے ہت پہ عید کلو میٹر گھن کیا زائے مسئلہ تو اس کیا کیسے معلوم مانا مسئلہ تاکہ کامیاب اس کا بات سفارت کے کامیاب واہ عثمان زبان عثمان کیا اعتماد یہ کون وہ سفارت گیسن کامیاب نہ گیسن کامیاب بہن پن نبی سن سن بزرگ لوگ چیز بزرگ کیا چھ یہ کیا ہے کیا آج سب سر سے بنا یو چھا دیو مشکل یو چھا تیر مشکل یو چھا تیر مشکل تو وجہ چھ اس کیا چھ نہ کا آدمی کسی دعوت دیت کی اچھا پنس پروڈکٹس پہ پان تہ اعتماد اچھا بھروسہ رو بھسا مسلمان اسلام صحیح کن ٹھیک ترین ترین نفر ونان یہ ٹھاو چیز یہ ٹھیک کیا سن کر سنس ترت یہ ٹھاوچ دوست توجہ گوت مسل خر بلا بہ ون بہ کت ذمہ داری چھ سفر کران دچھنہ کن چی بہت اخ نفر کور تر چی اخ نفر بہت تہ ذمہ داری مے چھنا ذمہ داری امس دم دعوت تلا یہ دین رحمت کر نمش میں دعوت دین رحمت کر دے اور اسلام یہ کر ہمدردی سان یہ بیان کر یہ نہ ہوڈنڈی یہ نفر کر یہ کت کان تعارف کر سوال یہاں بہ کر تہ گزارش اگر تہس من تلا اسلام کر قبول اسلام کر قبول کر سن ون چون اسلام کیا چون اسلام کیا برق دلیل کیا مے سمجھا ٹھیک سمجھا ٹھیک اور آج زبان الٹ گ بہت اٹھا اکس سکس ہے پکا سٹی پہ ڈرائیور مے کسی پوسا بن نیبر مے ون امس سکس او سردار جی تلا اچھا ریش تہ رلان دستار تہ رلان تلا کر ایمان قبول کس ون سکن ون دوپن تہ خدا مان اس خدا مان اور تہ ون ابز ون حرام ہن ون تم سر تم کت بہ ون تمس یہ اس ون تم ون کس ور دن اس بت پرستی کر اور پوز سٹ بت پرست کر بہ کیا ون مے دو سکھا یہ نہ مسلہ تہ تو اچھا کا تو کی کا فرق کیا وہ گینی ہمارے اور آپ کے درمیان کیا فرق ہے کا اور سردار جی مانو سردار جی بزرگ مانو کس تھی مان سردار جی مان تم کیا ون گینی یا باقی سردار جی ون کیا کون سردار کچھ ارے کچھ ونا کیا وَلَنْ يَجْعَلَ اللَّهُ لِلْكَافِرِينَ عَلَى الْمُؤْمِنِينَ سَبِيلًا یہ ایک نگہ سردار سردار چھو اکوئی فتح نبی پاک صلی اللہ علیہ وسلم میں صرف یوکن بوزس گینی
تہ اچھ اور کی کا دن کیا دن ہم ایک خدا کو مانتے ہیں آپ بھی ایک خدا کو البتہ فرق چیز ہے ہم ایک خدا کو مانتے ہیں ایک خدا کی مانتے ہیں ایک خدا کو اور ایک تو چھو ونان ایک خدا کو مانو لیکن بچھو تہ کمی کچھ ایک خدا کی دوپن کیا مطلب میں سوان تہ مسئلہ خدا صاحب چھ مانا اہن بہ چھ مانا میں جل خدا صاحب چھ مانا خدا صاحب نے منش مطابق زندگی بسر کریں خدا صاحب تم کام کر خدا صاحب راضی گھ تم کام کریں یم سب خدا کیا گھر دنائی سے ونان تھی دس اہن سا خدا صاحب ون یہ کرک بہ گیا راضی یہ کم کر یہ کر ناراض دن تم یہ ثے کتنا لگا پتہ یعنی ثے کتنا لوگ پتہ گو یور ہنگ اور یور یوکن بہت زیادہ مجھے پریشان گھس کی خدا صاحب پنہ نمائندہ سوچ کیا سو تمن ربن ونمت بہم سو گھو راضی بہم سو گھو کیا اچھا تم مان پہ خدا سن کت تمن ونان مسجد پیغمبر یت من گن پیغمبر حضرت آدم اور آخری پیغمبر حضرت نبی پاک اس پیغمبر یہ ون خدا کی مانو خدا کی مان ث مان پیغمبر سون مس گیا ختم پہ سری پانے مان دے مجھے ام اینگل غور بہ کر غور مجھے غور کر سمجھے تم پتہ وچار زند نشا پتہ بنوا نہ بن تم پتہ کیا فرق تمس نش کور بہ ون نسا بہ ون تی ون تل نی یہ یہ دلیل ثک تمس چل دلیل یہ چج مے چل نا البتہ اخت ون اگر تہ اعتماد پنس پروڈکٹس پہ اور ہپر درد یہ دین گھے مے بیس تیت رب کٹن پان ثے تم کت تم کت کرنا الہام یم زن ثے دماغس مز آن شرط گھن اکس نمبر اخ یقین یس تو پس اعتماد اور دم گھس درد گھے سہ درد کسا میون پیغمبر لعلک باخ نفسک علی آثارہم ان لم یؤمنوا بهذا الحدیث تہ کرو پن پان ہلاک ون پہ بزرگ نا بہ گھسا ون تو قرآن ونان ان الذین کفروا سواء علیہم اانذرتہم ام لم تنذرہم کہ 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 لوگ کافر چھ تم ان بارس نو قرآن نو فیصلہ کر ام آنن ایمان کی فیصلہ او کن لیکن تلس غور کر تو اگر تو تفسیر پر مجھے تھوڑا سا اعلان کر خدا سے امنا آنن ایمان مین پیغمبر نو ترو تم دعوی دی تم پتہ اس مون پیغمبر کیا دیو تم ان مطلب کڑن اگے ساس اعتماد بے گے کے ساس نم چیز چیز کرو پود پتہ ون بہ کت کان کر کت خدا گوا رب ترے دلس من تم الہام سہ ہیکن نو سوچ دی جانے برکت ہے کہ انسان کہاں پر گرس ایمان کے دائرے میں داخل صبح رٹن امے گھر مسلم چت میں نال نال ہٹ کر نہیں تھا تو میں نے دس نہ صحیح دعوت وہ میرا پودو پر پروڈکٹ کی ہے تسی ہمسائے کی مان تسی رشتہ داری مان تسی دوستی مان تسی کھمان مسال اخ نفر سے کنا غلط مسال اور تسی کیوں بہترین فیکٹر مسال تسی نہ ذمہ داری من زو بچم یوتا ایم سن زو بچاؤ جو ضروری ان کو زیادہ چیز ذمہ داری سے ان سو کیا بچاؤ ایمان وہ من ہبت وہی مختصر طور پر اے میں نوجوانا تلا سکت گڑت اعتماد یت کت پہ میون مذہب چھ مذہب بر اتھ تم تھوڑا تا دلیل اتھ یہ تو می کتو دبان یہ میون روس مذہب انقلاب کیا روس مذہب یوت خطرناک انقلاب تہند مقصد خدا صاحب سن نمز کیا کم یہ روس مز کڑ اور تمو کور پنی اعتبار کوشش کیا کرت تک وچو تھی تاریخ پڑھو قرآن پڑھن روس نی کی بڑ زنان اس ونان کس ون ہے یہ تو اس کس کتاب پڑھنا کت بن تو ہور وتھان کیا نماز پڑھنا سہ سن تصور ختم کر نماز قرآن تو وغیرہ لیکن یل روس پھٹ روس یل خدا سے جنگ کر سہ روزان کار فکر نہ کرو اس خدا سے جنگ کر سہ روزان خدا چھ خدا سون عقید اللہ خدا اس کتنا گھس انکار دپان یل روس پھٹ وہ لگ لک اور یور گھنہ یتھ لک اور یور لگ گھنہ دپان یتہ مذہب دار مذہب دارو دب اس ہسا گھو روس کم خطر اس کرو پن مذہب پرچار اس کرو پن مذہب کیا پن مذہب واپس ام درائے
دپان أکِس جایہِ گٔے یِمَن مِٹِنٛگ یِم سَمکھے اچانک اَتہِ سَمکھیو یہوٗدٮ۪ن ہُنٛد تہِ اَتہِ سَمکھیو کرٛسچَنَن ہُنٛد تہِ اَتہِ سَمکھیو سِکَن ہُنٛد تہِ اَتہِ سَمکھیو بُدھِزَن تہِ اَتہِ سَمکھیو بٲقٕے مذہب دار تہِ اَتہِ سَمکھیو مُسلمان تہِ یِم چھِ اَکھ ژُکُت بہٕ ہسا روٗس تَتہِ دِمہٕ ہا بہٕ پَنٕنہِ اِسلام دیٖنٕچ کیٛاہ بیٚکہِ تہِ ووٚن بیٚکہِ تہِ ووٚن گوٚو یِمَن سارنٕے چھُ مقصد کیٛاہ اَرے کَم اَز کَم عیٖد لُکھ چھِ خۄدا مانان اَرے یہوٗد چھُ خۄدا مانان پَتہٕ کیُتھ مانان چھِ عیسٲے چھُ خۄدا مانان اور یِتھٕے کٔنۍ بُتھ چھُ خۄدا مانان ییٖتیٛاہ مذہب دار ہیٚنٛدۍ تہِ چھِ کیٛاہ مانان خۄدا مانان اور پھلٲنۍ پھلٲنۍ تہِ مانان مُسلمان چھِ مانان یِمَن چھِ کَمہِ خٲطرٕ گژھان تور کَمہِ خٲطرٕ پَنٕنہِ مذہبٕچ کیٛاہ دِنۍ دوٚپُن ییٚلہِ یِمو سروے اَکٕے کَتھا ووٚن یِمو منٛز ووت اَکھ نَفر وٕچھِو تۄہہِ سروے گژھُن تور تَلا زیُٹھ اَکھ بَنٲیتو کیٛاہ بَنٲیتو أمیٖر اَکھ بَنٲیتو تٔسۍ ماتحتی منٛز پَکُن ییٚلہِ یِمو نَس أمیٖر بَنٲے یِمو سوٗز أمِس پھِرِتھ پَتہٕ دوٚپمَس سُے گوٚو کٔمیٖر کیٛاہ گوٚو دوٚپمَس بہٕ کَتہِ گوٚژھ أمیٖر یار بَنٲیِن پانہٕ کانٛہہ أمِس مونُکھ نہٕ بہرحال بَنوو کیٛاہ یہِ کُس ییٚمہِ مَشورٕ أمۍ ووٚنُت گوٚو أمیٖرا بَنٲو لیکِن لورِ دَستار گژھن نہٕ باسٕنۍ لورِ دَستار چھُ تُرُف ہیٖرِ ناو گژھِ چون کار کَرٕنۍ گوٚو کیٛاہ دوٚپمَس تہِ گژھِ نہٕ آسُن کیٚنٛہہ ییٚلہِ بہٕ اَتھ دوٚپُن فُل مُختارَن بہٕ بَنہٕ فُل پاوَر کیٛاہ دوٚپمَس ٹھیٖک چھُ دوٚپمَس وَنان مےٚ یہِ مُخالفت کٔرِو دوٚپمَس نہ حظ دوٚپمَس چلو گوٚو بہٕ کُس گوٚو أمیٖر کُس گوٚو بہٕ برونٛہہ کَنہِ دوٚپمَس ٹھیٖک حظ ییٚلہِ بہٕ أمیٖر گوٚوُس بہٕ چھَس وارٕ کارٕ تورٕ لیکِن مےٚ ؤنۍتو گۄڈٕ ژورَن سوالَن جواب یُس مےٚ ژورَن سوالَن جواب دی سُے ہیٚکہِ تور گٔژھِتھ یُس نہٕ ژورَن سوالَن جواب دی سُہ ہیٚکہِ نہٕ تور گٔژھِتھ کیٛاہ ووٚن أمیٖر صٲبَن ووٚن مےٚ یہِ کٔژَن سوالَن جواب ژورَن سوال بوٗزتو ژور سوال کیٛاہ دوٚپمَے یوکُن بوٗزتو بہٕ کَرٕ تۄہہِ ژور سوال سوالُک جواب چھُنہٕ عقلہِ سۭتۍ دیُن عقل بَن سٲری تۄہہِ چھُو دیُن پَنٕنہِ مذہبی کِتابہِ سۭتۍ جواب یا یُس زَن تۄہہِ پَنٕنہِ مذہبُک بوٚڑ چھُ زُہ پیغمبر کیٛاہ چھُ مسنجر بَنان چھُ سُہ دِیو تِم سۭتۍ کٔمۍ سۭتۍ فرمان سۭتۍ جواب عقلہِ ہُنٛد جواب چَلہِ نہٕ مےٚ کُس جواب چَلہِ پَنٕنہِ مذہبی کِتاب اور بیٚیہِ کُس یُس زَن تۄہہِ پیغمبر چھُ تٔمۍ سُنٛد فرمان عقل پَکل ماننہٕ بہٕ اور معبوٗل کَتھ چھِ جواب کٔمۍ مےٚ پَنٕنہِ کِتابہِ سۭتۍ سٲنۍ کِتاب کُس چھُ قرآن پاک اور سون پیغمبر کُس چھُ یادٕ گژھِ قرآن آسہِ یہِ نبی سُنٛد فرمان صلی اللہ علیہ وسلم ٹھیٖک چھُ حظ آ ؤنِو نمبر اکھ سوال دوٚپمو مےٚ ؤنۍتو تُہنٛدِس مذہبس منٛز چھا لیکھِتھ کہِ میون مذہب چھُ پوٗرٕ کایناتس خٲطرٕ میون مذہب چھُ پوٗرٕ کایناتس یِہوے مےٚ میون مذہب چھُ پوٗرٕ لیکِن ہاوُن کَمہِ منٛز چھُ کِتابہِ منٛز پَنٕنہِ عقل نہٕ کیٚنٛہہ یا پیغمبر چھُ کیٛاہ دِیو سُہ مےٚ جواب کَس نہٕ کِتابہِ منٛز کَسُم پیغمبر چھُ یہِ وَنان کہِ سون مذہب چھُ کَتھ خٲطرٕ پوٗرٕ کایناتَس خٲطرٕ یِمو منٛز اوس پرون مذہب دار یہوٗدۍ اوس مذہب دار کُس یہوٗدٮ۪ن چھِ کِتاب تَتھ کیٛاہ ناو تورات یاد چھِ نہ یہوٗدٮ۪ن کِتاب ناو اور یہوٗدٮ۪ن چھِ پیغمبر تَس کیٛاہ ناو سیدنا موسیٰ یِمَن چھِ سَمجھ جواب دیُن کٔمۍ سۭتۍ یا تہٕ کٔمۍ سۭتۍ پیغمبر سٕنٛدۍ فرمان سۭتۍ موسیٰ سُنٛد فرمان نَتہٕ گژھن کَتھ منٛز لیکھِتھ عقل وقل نہٕ چَلہِ نہٕ کیٚنٛہہ کہِ تَتھ منٛز گژھان لیکھِتھ موسیٰ سُنٛد مذہب چھُ یہوٗدیا چھُ پوٗرٕ عالمَس وۄتھو یہوٗدیا دِیِو جواب یہوٗد چھِ چِلَے کَلانَس منٛز وَرق پھیران کیٛاہ پھیران کَتھ پھیران وَرق أمِس چھُ عٲرق پھٹان اَسہِ چھُ جُلایَس منٛز عٲرق پھٹان تٔمِس کَتھ پوٚٹ کیٛازِ مےٚ چھُنہٕ پَتہ بہٕ کَتھ پھیرٕ وَرق گَردٲنی أمۍ مۄکلٲے سٲری توراتَس وَرق پھیٖر ہُتھ چھُ یا ییٚتہِ نہٕ حظ کُنہِ ییٚتہِ نہٕ حظ کَتھ منٛز اَتھ موسا سُنٛد فرمان اَتھ منٛز چھا دوٚپُن نہ حظ اَتھ منٛز چھِنہٕ دوٚپمَس چھِ کیٛاہ لیکھِتھ ایٖماندار چھِ کیٛاہ دٔپِتھ توراتَس منٛز چھِ لیکھِتھ موسیٰ علیہ السلام تہِ صرف بنو اسرایل خٲطرٕ اور موسیٰ سُنٛد دیٖن چھُ بنو اسرایلَس خٲطرٕ موسیٰ سٕنٛز کِتاب چھِ بنو اسرایلَس خٲطرٕ اور موسیٰ سٕنٛز زندگی کَمَن خٲطرٕ اور بنو اسرایل گٔے حضرت یعقوٗب نبی علیہ السلام سٕنٛدۍ
کمسا اولاد تو گویا موسا سن شریعت کس خطر بنی اسرائیل نہ تورات من لکھ پور کائنات نہ کت میں لکھ نہ فرمان موسا یوت یہ ون امیر صاحب ثہ ون تہ مے یہ تچا بنو اسرائیل شر کن دس نہ تپال سٹو یہ تی بنو اسرائیل سہ کت گو کیا چٹ یا تور گا یل چی کتاب کیا ون یہ کس خطر بنو اسرائیل چون موسا ون یہ کس خطر بنو اسرائیل خطر سہ تپال دور تین تم موجود ٹھانڈ بیگنیا باس کچا ماپل کتر پھر کن جائے تورات من لکھ کہ مو موسا سن مزہ پور کائنات خطر کن جائے موسا ون بہت پور کائنات خطر مکلیا کس تم بتا یوت یا عیسائی کرسچن ہمن کس مزہ لکھتا پیغمبر کس آو یہ رٹن کس عیسائی پادر آنا رٹو ملزمان سے ملزمان سے جواب دے سو لیکن کم دے جواب عیسا سن کتاب انجیل من بیم سن عیسا سند اور مے ون زمان کس اس چلان جلائی کن چلے کر نبر کر غرق پھر یہ انجیل فرق کچھ نہیں ات نا کن مغلو انجیل ونان امیر صاحب چھ ات کن آئی ایم سوری الحضلی عیسان ون نا دل کیا لکھت ہے دن یہ لکھت عیسا آمت ام موجود سوزن یم زن بنو اسرائیل بگڑیام تمہن سے کرن ہدایت کم بگڑیام تمہن تیل کر ہدایت ثہ ون تم چاہس تمہن ترقی چٹ کس مکلی مگر نا ہم گئے تم یہ آج تنا پہ مذہبی آسمانی کتاب یل ہم مکلے پہ ہم پتہ یہ بہ بجا دہل رات اور اتنے کنکن اتنے تم کیا کر مکلے نا سری بدھ ول کیا کر سری مکلے یل ہم مذہب دار مکلے ہم کیا دن جواب کہین مکلے کچھ کرنا ہور زول کس مسلمان نمائندہ کس آ مولوی آئے نا کس آ یہ کر ٹکس یوز ہے مولوی صاحب چھ ندر کران یوکن وچتا کس کیا کھسن نا ٹکس تاج یور کھسا ٹکس اعتماد پہ پروڈکٹ کیا دس ون تک سہ کت گھس بہس اس ڈیوٹی تبدیل خطر روس دس چون مے سوال پتہ اہم کیا سوال دن ثہ وو سہ ہاؤ کہ میون مزہ پور یہ ون کتاب من چی کتاب کس مین قرآن مجید اور میون سنت حضرت نبی پاس ہاؤ تک مشا کن جائے دن بوز یہ پہ مولوی صاحب آئے تن پہ آئے کیا بنا کیا کیا ونان پیغام وما ارسل انی رسول اللہ علیکم جمیعا انی کافت للناس بشیرا پٹن پہ آئے دن قرآن پٹن پہ آئے دن کیا پہ ون یوگن بوز امیر صاحب بوز بہت ون چھٹس من سہ کتے آئے مجھے مانان تس خدایس مانان یس یس ونان تس ون رب المومنین کی تس ون رب پیغمبر مانا تین ون رحمت للمومنین تس ون رحمت مانان کتاب تک ون خدل لل تن خدل لل مول ساری حدیث گویا سائیں کتاب مجھے لکھت میون مذہب کت خطر بی خطر لکھت کن جائے لکھت میون مذہب کمن خطر ہاں عقل سر ون کالرا وت اہل باقی وت یہ وت کا پادر وت سہ کہ عقل ہاؤن کم ہوں یہ تہ ربن دن شرط یہ ربن دن اہس احسان کہ رحمت دین کس خطر گو اخ سوال ات مزہ گو کامیاب نمبر مارکس اکس اکس کوشچن پہ نمس کس ہمن کیا تر ٹھول کور میں بیا سوال بوجھ سوال بیا سوال تہ مکلو ٹائم تہ بہو رس مشکل ما گھر
کم از کم تھوڑا وچھو آج اتنے لگو اعتماد میں کیا دل بعد مطلب گھنٹے اعتماد گھنٹے تھوڑا بہت اس تم کو دوم سوال یوگر بولو سر کہ تھی ونو پیغمبر پور عالمس خطر اور پیغمبر سن دین پور پیغمبر سن پیغمبری سے ثابت گسان ایک معجزہ سے کم سے کہ پیغمبر یل کر پیغمبر ہن دعوی تمس پہ دلیل پیش کرتا دلیل نہ کیا خیو سو تو میں پنس پیغمبر سن معجزہ خیو سو تو میں پنس پیغمبر سن معجزہ یوتے لوگ کھڑا خوش گسنے اسے سے لوگ کھڑا گسنے کیا بہاو پنس پیغمبر سن معجزہ لیکن یہ اس پر کاڑ کس امیر اس کیا تم ان پور کا کوئی تو ہیو میں پنس پیغمبر سن معجزہ ام سر گئے ثابت تہ پیغمبر سن پیغمبری لیکن معجزہ ہیو سو زن تتہ پہ ون تک موجود تتہ پہ مطلب یل تتہ پہ ون تک معجزہ موجود ام مطلب گو تتہ پہ ون تک پیغمبری کیا معجزہ سہو ون کس اس کت پہ تتہ پہ ون تک موجود یہ نیس کت پہ اس گو تاز اگر پیغمبر معجزہ اس معجزہ مکلو پیغمبری اور اگر معجزہ مطلب کیا وہ یہود ہکے رائت موسیٰ علیہ السلام ربن دن زبردست معجزہ کیا دن شرا معجزہ پھرو سن بکرس میں پھر اک دہ ون آج تریش لج مول اس لج کیا موسیٰ لقومہ اس لج تریش فقل نضرب بعصاک الحجر دیکھا سر ٹاسک کہیں فن فجر من حسن عشر عینا ایت کز ناک درائے یہ وہ نہیں یہ معجزہ لیکن ان کا ہونگا سر ہاں میں اکھنا آگا بندو چاہ یہ مان چاہیں ایم وہ یہ ہائیس معجزہ کہ حضرت موسیٰ علیہ السلام قوم سو ریڈی میڈ ہیرے وسا کیا ہو سکتا وانسلنا علیہم المنہ یہ وہ نہیں ایسے جی معجزہ سر ہاں بیت بیت کے مارا سکا کیوں گیا ابو حضرت یہ ون موسیٰ علیہ السلام اس وقت دریا پار کر ات وت کھینس ندل کھین ات کس چیز ات چیز موجود کھین تین یہ ونس کہ موسیٰ علیہ السلام یل قومن وون انا لمدرکون اس پھسائے بت دریا پتہ لار اس کیا کرو رب العالمین کن زار پار ربا یہ کیا بن ربن ات من لور فبل بہل بہ دون ٹاسک ات سمندر سمندر بہ ہائی نئی درا کدرا یہ بنے لیکن یہ موجود چل نا تم کیا چھ اور قرآن مجھے واریاہ موجود حضرت موسیٰ سز یم چھ ونمت سہ موجود تتہ پہ ون تک آس کیا ہیکا گیت امس پھٹ بی عرق کمس پھٹس نا کیاز موجود چھ واریاہ موسیٰ نبی اس قرآن پہ واریاہ موجود سن موسیٰ سن عجیب غریب موجود قرآن مجھے لیکن چل نا قرآن تسع آیات بینات نو بڑ بڑ موجود حضرت موسیٰ علیہ قرآن کو تصدیق لیکن تم چل نا یہ مکلیا یہ گو بولڈ وہ کس بھائی ایسا ہے وہ تھوت اور عیسا علیہ السلام عید عجیب غریب موجزات قرآن ونان قرآن سون ونان عیسا علیہ السلام اس مردن تے زندہ کر یحیی الموتا باذن اللہ سوس بنا مچ پرند اور سوس بڑا وا سوس بڑان کس انن اوش ٹھیک کران من لدن اوش ٹھیک کران کس واریاہ چیز مسلم قرآن تم موجہ یہ ون عیس تم موجہ ٹھوٹے ٹھوٹ ون لیکن ام کیا لگن شرط یہ ون سے عیسا علیہ السلام انن ٹھیک دس ترا بہت کرا کن سی ملاقات ہے میون عیسا اس کر مورد سے دونوں بتا کر تس سلامہ مسافہ نال مول کر بور اپر قبر مز گو گا ہے یہ بند لگن ٹھیک کر بند مس اس کھولو سی ہسپتال تصویر ہسپتال سے شبقہ تا لیکن ہم چیز چلان نا کیا ان کا لگو شرط موج گئی تک پہ آسان انہیں تیز موجود آسا چھت موجود ہے یہ اللہ ام ہائے گرو نانا کیا سا ہائے رام جی کیا سا ہائے برگ جی کیا سا ہائے گرو اللہ آٹھت مدد بے کاسش کیا سا سکا کیا کرا زامی جنہ کرا کس کرا زمان خسر اٹھیکش او مولیر سبا کیا حض کیا حض میر سب کیا حض وہ سوال کیا پتا کیا ہاؤ پنس پیغمبر سن موج مولوی ہائے
میں پیغمبر کر زون کو نشار اقتربت الساعه وانشق القبر زون کے سے ٹوکر یہ ایک نہ کرے کیا ہے جاری میں نظر بیٹھا کچ یہ ماچن یہ ہے کہ سید میں پیغمبر درا کوش مبارک دت اپ کیا درا ہاں سر کو برکت بولا دماغ دنیا اس مان کے برکت بول اپ کوس زمزم کیا چ زمزم چ اور یہ کوثر کو دے جاتا ہے کم کو کوثر کو دے زیادہ کوس اللہ پاک نے سرو چیز دی کوثر کا تو کیا ہے اس کوثر کو زیادہ بہتر یہ میون پیغمبر صلی اللہ علیہ وسلم معراج اس کو لوگ حضور اسلام اس کے دل قلب اثر کرنا یا چل کم سے سن علماء وانا اگر کوثر اسے بہتر تیل یہ کٹ پٹھان لیکن سن علماء وانا زمزم کو دے چ اخ اپ بہتر سو گو سر یوز دیٹ مین دیٹ از ان پونگش مبارک کیا مطلب پونگش یہ ہائے ہے لیکن یہ چلے نا اتھے کنا یہ ہائے کئی کئی پھیل پر حضور سکھ سکھ چ کلمہ پڑھا نبی پاک یہ ہائے حضور کو رائے تک ایک کل سال بولا یو ہے کل او پرا پر اشھد اللہ لا الہ الا اللہ لیکن اما چلنس او مولویا سو موجزہ یوز ٹائپ پر ہونے دین کیا چا یہ دو بار بہت بنے مینس پیغمبر سود سارے کو بڑ موجزہ سو گو قران کیا گو موجزہ مطلب گو چیلنج اس تو تھی ہونی یہ تو ہونی اور مین پیغمبر تو چلے قران جو چلے یہ قران نظر آو کر تس گنا آو چلنا بننا نو تو ہونی سو یتھی قران اکھ تو 14 سو کس ہونی قل ان اجتمعت الانس والجن على ان ياتوا بمثل هذا القران لا ياتون بمثله ولو كان بعضهم لبعض ظهيرا اگر پور انسان ترے اور جنن بناون ہیلپر بن مددگار تو ایت ہی کہ نہ اس قران میں نے اکھ تو سواد رمضان اس بے دراو دی دیا وہ نہ دہ سو کس فاتو بعشر سور کس پادلو میں نہیں گئے قران اون اس اکو وَإِن كُنْتُمْ فِي رَيْبٍ مِمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَاتُوا سُورَةً پتہ ونو قرآن ہی کیوں نہ ہنے تھا ونی تو جو دنیا چلے کیا چھو چلے جس ایمو کی دیر تا چھنا موجز یہ اشت میر پیغمبر تم دو چلے جو کرمو آج تو جو چلے اور قیامت کی سمس تو جو چلے ایمو مطلب وہ چھوٹ اسم ترکات بھی نہیں میں اس پیغمبر سو موجز تیت پیٹ ونی تے ہو یو یل تے پر ونی تے مے مت پیغمبر دی کیا چے ہو منا ون تو کو تباہ تو کو دے تباہ پیغمبر دی کا سمو چا میرا پیغمبر موس ہائے لیکن مسلمان جن قران پڑھن کھ دے تیار یہ پر لیکن پر علماء کیا بولیو علماء مش پر یو کس مس گیا مولوی اس کس نمبر دے ہو من گیا کا حضرت سوال تو رکھی گیا نمبر اک سوال کیا ہوس کائنات اس کے اندر کون مذہب چھ یہ گزراو نمبر ز پیغمبر سے پیغمبر کی سب کا موجود سے کون موجود چھ کس تریم سوال کو دوم دو پٹھیس مونس کیسوں مذہب اس پور کائنات اس کا یہ تے سمون کیسوں پیغمبر اس پور کائنات اس کا لیکن پیغمبر یوزن یہ تعلیمات ہے آو میں مون تو تعلیم چھ تائی پر ونی تے مکمل موجود کین ہیس کیا کہ تم سے تعلیم کے ساتھ کیا پر موجود جو شو کیوں دس موجود وہ تو یو دیا ون حضرت موسی کیا اس پر نماز میں یہ رکوع کیوں تھا دو پر یہ میں سے گو پانے کی میں میں سے یہ تو پتہ لیکن ہاور کا پہنچو کہتا ہے وہ مانز کیا اس پر موسی کا مس سوٹو یہ میں سے بجری پر مگلا ہمیں سامان تلا سامان تو عیسایا عیسا علیہ السلام کیوں اس پر سجدہ کیا ٹھیک ہے ہاؤ ان کے مجھ یہ لغزی ایک وہ بدلا یہ دلی کتاب یہ کیا وہ اولو مجھو بدلا پوس کتاب پانی کات کی ہیں افکور تو مو تصورا تحریف کر بدلا پتی القوم سے دلنا جوا ہم دینا جوا کم اتکوس کرن سی اتکوس کرن زول کس کرن زول مولوی زمان تہجد تو دو سوال جواب چور مذہب چ پور کائنات اس کو چور پیغمبر اش تم سے پیغمبر چ ونی تے تم سے تعلیم چ ونی تے سر موجود تانس ال بھی بڑی ہے اس نے
دوٚپُن ژٕ کیاہ اوس پَران چون پیغمبر؟ رُکُس نہٕ دوٚپمَس یہِ پٔزی مَہر چھِ بُجہِ سُہ تہِ حظ دِی ہے جواب، میون پیغمبر اوس پَران سُبحان ربی العظیم. سٔتِس منٛز کیاہ اوس پَران؟ سُبحان ربی العظیم. ہے دوٚپمَس یوکُن بوٚد امیٖر صٲب آ مرنہٕ پٮ۪ٹھ زندہ ہِنٛدِ منٛز کیاہ چھُے ژےٚ پرٛژھُن؟ بہٕ دِمے ژےٚ دِمو تیٖژ حظ موٗجوٗد اَسہِ دُنیاہَس منٛز چھِ اَکُے مُسلمان. ییٚلہِ أمِس کانٛہہ یی حالات یا حرام یہِ پرٛژھ پٔرِس عٲلمَس، ہُمَن چھُنہٕ کانٛہہ پرٛژھنٕچ ضوٚرتھا، ییٚلہِ نہٕ اوسُے تَتہِ مَرنہٕ جزٲے بَچہِ بَچہِ زیٚیی چھِ أمِس پَرُن ژےٚ کیٛاہ چھِ حظ پَرٕنۍ؟ یُتھُے مَرَکھ تیُتھُے ترٛاونَے قبرَن بِسمہِ اللہِ والا مِلت تہِ چھِ آسان وَنان. بہٕ حظ وَنے ژےٚ میون پیغمبر ییٚلہِ شنٛگان اوس کیٛاہ اوس پَران، وۄتھان اوس کیٛاہ اوس پَران، بیت الخلا ٲسۍ گژھان کیٛاہ ٲسۍ پَران، نٮ۪بر نیران ٲسۍ کیٛاہ پَران، اگر اَبُر آسہِ ہا تہٕ پَران کیٛاہ ٲسۍ، روٗد پیٚیا تہٕ پَران کیٛاہ ٲسۍ، وۄزمُل گٔیے تہٕ پَران کیٛاہ ٲسۍ، تَمام چیٖز وَنان، وُضوٗ کِتھ کٔنۍ ٲسۍ فرماوان، زکات کِتھ کٔنۍ، حج کِتھ کٔنۍ، خٔریٖد فروخت کِتھ کٔنۍ، تَمام چیٖز وٕچھ. اور یوٚتُے یوت نہٕ کیٚنٛہہ جین دوستو، تُہۍ چھُو پَتہ صحاب صٲبو کۭژاہ محنت کٔر؟ یہِ چھِ احسان کٕمَن ہُنٛد؟ صحاب صٲبو تھوٚو اکھ اکھ چیٖز موٗجوٗد. بہٕ دِمہٕ اکھ لۄکٕٹ مِثال اکھ، حضرت عبداللہ ابن عباس صحابی چھِ، یِژ گٔر نہٕ حضوٗر اسلامن یِم دُنیا پردٕ کوٚر، أمِس ٲس عُمر تہِ گٔر نہٕ یِہے 10 ؤرِش. کٔژ حضوٗر یِم وفات دِتھ کٔژ أمِس عُمر؟ ییٚلہِ 10 ؤری أمِس عُمر ٲس، أمۍ مطلب یُس زَن یہِ واقع پیش آمٕتۍ چھِ آمُت 1-2 ؤری شاید برونٛہہ پیش، کیاہ أمِس منٛز أمِس کٔژ عُمر آسہِ؟ آسہِ 7-8 ؤری، لۄکٕٹ اوس. أمۍ سُنٛد واقعہٕ وَنان چھِ بُخاری منٛز، تَمام حدیٖثَن کِتاب وٕچھُن. اَکہِ دۄہ ووٚن أمۍ پَنٕنٮ۪ن گَرِکٮ۪ن بہٕ گژھٕ ماسہِ مُت، کیٛاہ گژھٕ؟ أسۍ تہِ گژھان ماسہِ نِش، ماس اَتھ ٲسۍ وَنان ماسی ماسی ماجیسی، ییٚلہِ ماجہِ نِش ژَلہِ کوٚت واتہِ؟ اَہن حظ ذخیٖر کَرِ ماسہِ نِش، موج چھِ موجی آسان. أمۍ دوٚپ بہٕ گژھٕ ماسہِ نِش، اور أسۍ چھِ گژھان ماسہِ نِش کَمہِ نِش؟ موبایلَس کَرو رِچارٕج، موبایلَس کیٛاہ؟ بیٚیہِ ہٮ۪مہٕ بہٕ ماسہِ کیٚنٛہہ نَتہٕ کیٚنٛہہ آز عیٖد یان پیٖد آرام. یہِ کَمہِ خٲطرٕ گوٚو ماسہِ نِش؟ 7-8 وُہُر لٔڑکہٕ، ہاے ہاے دوٚپ أمِس ٲس ماس نبی پاسَن ہٕنٛز زوجہِ محترم حضرت میمونہ رضی اللہ عنہا. یہِ لۄکُٹ صحابی، یہِ لۄکُٹ صحابی، یہِ گژھِ ماسہِ ہُنٛد، تَتہِ چھُس ماسوٗم. أمِس ووٚنُکھ گژھان کیٛاہ ٲسۍ ژٕ؟ تٔمۍ دوٚپنَس بہٕ وٕچھ ہا میون پیغمبر کیٛاہ چھِ راتَس عبادت کَران، کُس بہٕ وٕچھ ہا میون پیغمبر کیٛاہ چھِ راتَس کَران، کیٛاہ کُس یُس بَچہِ؟ دوٚپُن اوس کوتاہ نماز پٔر میون پیغمبر، میٲنۍ ماس یِم شیٚنگۍ اَکہِ سایڈٕ غُربت ٲس، بہٕ شوٚنٛگُس بیٚکہِ سایڈٕ، بہٕ چھُس مہ چھُس شۄنٛگنہٕ خٲطرٕ آمُت، بہٕ چھُس آمُت وٕچھنہٕ خٲطرٕ. دَپان یِہوٚے کیٚنٛہہ ٹایما گوٚو رٲژَس پیغمبرِ نازنی وٕچھ، یِتھُے تھوٚد ؤتھۍ یِم ٲسۍ چشمانہِ مُبارک چھِ موٗران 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 چھِ پَران سورہ آل عمران چھِ ٲخری 10 آیت بَڑِ بَڑِ. اَتہِ ٲس آب مَشک علو فرمُت وضوٗ، اور وضوٗ فرمُت پَتہٕ کوٚر نمازِ منٛز کیٛاہ گژھِ شۄنٛگ، کُس؟ دَپان حضرت ابن عباس لۄکُٹ بَچہِ بہٕ تہِ ووٚتھُس تھوٚد، مےٚ تہِ موٗر أچھ، مےٚ تہِ پَرِ مےٚ 10 کہاوَت دِمَن سورہ آل عمران چھِ ٲخری اِن فی خلق السماوات والارض واختلاف الليل، اور تَمہِ پَتہٕ کوٚر مےٚ تہِ وضوٗ، بہٕ گوٚوُس نمازِ منٛز شٲمِل، کَس لیکِن گوٚوُس بہٕ کھووُر سایڈ، کیٛاہ گوٚوُس؟ پیغمبرن کٔرٕم کَنَس تَپھ، ووٚنُس رٔٹِتھ، کوٚرُس کَپٲرۍ حضوٗر چھُ مےٚ برونٛہہ پانَس برابر تھاوان، بہٕ چھُس پَتھ ہَٹان، بہٕ چھُس کیٛاہ ہَٹان؟ بہرحال پٔر مےٚ نماز، حدیٖث کوٚر أمۍ بیان، حضوٗرَن کیٛاہ کیٛاہ کوٚر راتہٕ لیٚکھ، یہِ کوٚرُن بیان کَس نِش؟ عُمرَس. کٔمۍ کوٚر بیان؟ کٔمۍ بَچَن؟ یہِ گوٚو لۄکُٹ بَچہِ، صاحب صٲب کیٛاہ آسان کَران؟ اَرے تۄہہِ چھُو گَرِ مول ٹوٹھ، بٕڑۍ بَچہِ ٹوٹھ، تَلہٕ حظ ایٖماندٲری سان کَس کوتاہ مول ٹوٹھ، تَلہٕ حظ ووٚن أمِس کۭژاہ چھِ بُمہٕ گٔمژٕ، کٔژ بال سفید کٔژ چھَس کِرٛہِنۍ، تَلہٕ حظ ؤنۍ نہٕ کَس ریشَس کٔژ بال چھِ سفید کٔژ چھِ کیٛاہ؟ میانیو صاحب صُبح تھوٚو یہِ تہِ یاد، میٲنۍ پیغمبر نِنۍ دُنیا نِش پردٕ کوٚر صرف ٲسۍ 17 موے مُبارک، یہِ کٔمۍ تھوٚو محفوٗظ؟ کانٛہہ چیٖز وٕچھو یُس نہٕ اَسہِ نِش محفوٗظ چھُ، کُنہِ تہِ جایہِ وٕچھتو تہٕ گژھکھ حجس، حج گژھی تیٚلہِ ییٚلہِ کَرکھ تِتھٕے کٔنۍ یِتھ کٔنۍ نبی پاک، ژےٚ چھی نماز پَنٕنۍ سلوٗ کما رایتمونی مصلی، سُے نماز گژھی سیٚود، روزٕ حج زکات تجارت نِکاح طلاق باقٕے چیٖز سٲری چَلنٲے تیٚلہِ ییٚلہِ سُنتہٕ مُطٲبِق الحمدُ اللہ اَسہِ چھِ سٲری سُنت کیٛاہ
موجود. کون چھنہ اس پریشانی کس منگو اس کس تلو اس کیا کرو اس یور پیغمبر اس موئی تھا کوتا کن سات یوتھ تھا کن سات یوتھ تھا کن تس یوتھ تھا مکس مز روز میم پیغمبر صلی اللہ علیہ وسلم تھا موئی مبارک تھا لیکن سم اس کڑان کس کڑان مدینہ آئے پہ سم کڑان کت کڑان یہ تھو سب کیا یہ تھو کیا سمن حض امیر صاحب امیر صاحب سمن حض میں کس چیز سے پرسن الحمد للہ اس نے پور دین تک پہ ون دن برابر تہوار پتہ وضو مجھ سن نماز مجھ سن ہو چیز سوری چیز الحمد للہ اس نش کیا تریم سوال تھی اتھ پہ انکار تشریح کرنے ضرورت کہ یہ دعوا ان شاء اللہ یہ سان طرف کیا اس وراثت اس وراثت علم وراثت علم اس ہکو تک مجھ مسئلہ تک ونان مناسخ سین مفتی زانن اس ہکو آدم سن پہ ون تھی لوکن وراثت تقسیم کر کہاں پریشانی گھس نہیں صرف گھس آپ ورس پتہ کس کار ووت اس ہکو تر دنیا چیل وراثت یہ علم وراثت چیل دنیا من یہ صرف کس موجود غرض تو گھس آپ یقین میس پیغمبر سن اخ سنت جن اور ان شاء اللہ قیامت کس سنت صبح کیا اور حدیث محدث سن دین اللہ تعالیٰ جزائے کر تم تو پریت کھانا چیز کیا کس سوال گئی کس نمبر آئے ہمن کس وہ کور پٹ سوال سوال کمس امیر صاحب امیر صاحب کور سوال او مون سا کس مذہب پور عالمس خطر یہ تس کور تسلیم پیغمبر سن پیغمبر ون تین موجود اور یہ تس کور تسلیم پیغمبر سن طالبات ون تین لیکن اصول دنیا یل اکس پیغمبر سن پتہ بیاق پیغمبر یہ اکس پیغمبر سن ام مطلب گو گنچ پیغمبر سن پیغمبر تھی مکلیا شریعت تھی مکلیا کتاب تھی مکلیا سورے کی مکلیا چاہے سہ موجود ون سو تہہ مز کم ون کم سن پیغمبر ون میان پت یو نیغمبر خبر کت رو مون مذہب کمن خطر پور یہ مون پیغمبر سن پیغمبر اور یہ مون تمام سنت کیا موجود لیکن سوال کیا ہو سکتا ہے امس پیغمبر پتہ کیا بیاک پیغمبر کتاب مکلے آئے تعلیم تھی مکلے آئے سہ نبوت تھی مکلے آئے تس ہکو نو ایمان انت وچ اس کس پیغمبر وان چل موسیٰ علیہ السلام آئے تم پتہ عیسیٰ سن مذہب پہ کر اعتماد وچل موسیٰ سن مذہب ون سو کم ون میان پتہ یی نیک پیغمبر سی مذہب چل لیکن اگر اکس مذہب پتہ بیاک مذہب آو بیاک پیغمبر آو ام مطلب گو گوٹ مذہب کیا ونو یہودیا لیکن جواب کم سا دیت یوت پران چی ات مز کس ات کیا لیکن موسیٰ حض ونان میان پتہ یو کس نی بیا میان پتہ یو کس نی یہ موسیٰ ون میان پتہ یو کس نی بیا گزر مانو ہمن ترین سوالن جواب دیزے تیار لیکن تو پانے ونان یہ چلن واجن چیز مکلے کس عیسایا ون سا کرسچن ہے کیا ونان کرسچن ونان عیسا کور زہان ات دعوا کمو بس آخری میں پہ دین اد کیا لکھ دن عیسا نس ون میان پتہ یو نا اخ نفرا تمس کور نا تر لکھ تر لکھ فارقلیت کیا لکھ اور فارقلی ترجم کر محمد صلی اللہ علیہ وسلم ومبشرا برسول یأتی من بعد اسمه احمد سنی صاحب بس کیا چھے میں پتہ یہ اکھ پیغمبر تمہیں چھنا کیا تو بتا دیتے ہیں لیکن میں پتہ یہ بیا میں پتہ کیا بیا گویا یہ مطلب یہ صحیح مطلب چلو وہ چھنا پتہ ہو یہ عمر سے تو ہوں چھتے پتہ تو مجھے زیادہ ضرورت ہے کہ دن واہ زولا کرا کس او مسلمانہ تیرا نمبر ہے تیرا کوسچن کرے سے بالکل ٹھیک مطلب سو مس بلکن چینس پیغمبر پتہ بیا پیغمبر آو مطلب گو چینس پیغمبر پتہ بیا پیغمبر پیغمبر تھی مکلے کتاب تھی مکلے امت تھی مکلے شری تھی مکلے چین پیغمبر ون بس آخری پیغمبر میں یہ کہاں پہ پہ میں پتہ لیکن عقل ستی کتاب سے دیجیے جواب مجھے بوز کسا گھس ہت آیت قرآن کس اور زہت حدیث شریف کت پہ دوپہر تلا مت آیتن
گۄڈٕ لَیا الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم قد جاءت والذين يؤمنون بما انزل اليك وما انزل من قبلك يوم ایمان انن تہ کتاب یُس ژےٚ پٮ۪ٹھ نٲزِل گٔے اور تہ کتاب یُس ژےٚ برٛونٛہہ نٲزِل گٔے ژےٚ پتہٕ چھنہٕ چھا خبر یہِ کتھ رٔبی اگر امہِ پتہٕ تیٚلہِ کیاہ اوس آسان یُس ایمان آنہِ کتھ پٮ۪ٹھ ژےٚ کِتھ چانہِ کِتاب پٮ۪ٹھ اور بیٚیہِ یُس کِتابہٕ ژےٚ برٛونٛہہ آسہِ اور یُس کِتابہٕ اتہِ چھی نہٕ اتہِ چھِ لیکھِتھ ژےٚ برٛونٛہہ تہٕ بیٚیہِ اَدٕ بہٕ وَنَے بہٕ صاف بہٕ کیاہ کَرٕ تِم ہَتَن آیتَن اگر یژھ کانٛہہ پَرُن چھُ کِتاب چھِ تَتھ منٛز چھپیا مُفتی شفیع صٲب مرحوٗم چھِ کِتاب ختم نبوت تَتھ منٛز چھِ تِم آیتہٕ موٗجوٗد دوٚپُن بہٕ حظ وَنَے بہٕ صاف اَتھ قۄرانٕچ آسہِ سورہ احزابٕچ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم النبیین کہ حضور اسلام چھُ ٲخری حضور فرمو پانہٕ انا خاتم النبیین لا نبی بعد بہٕ چھُس ٲخری پیغمبر مےٚ چھُنہٕ میانہِ پَتہٕ چھُنہٕ کانٛہہ پیغمبرا واریاہ حدیٖث پَتہٕ کیٚنٛہہ بَنہِ مُسلمانن پَرِ مولوی صٲبن پَرِ وۄنۍ کٔژ جواب گٔے ژور ییٚلہِ ژور جواب آیہِ ووٚن نہٕ أمیٖر صٲب ؤنۍ سُہ یا تُہۍ گٔژھِو اَسہِ چَٹہِ تور دَپان گٔژھِو یہِ سوٗزِو کُس یور تَلہٕ حظ وۄنۍ کَتھ چھُ حق دُنیاہَس واتُن تۄہہِ اَسہِ تِکیازِ اَسہِ چھِ دٔلیٖل کہِ میون پیغمبر چھُ میون پیغمبر کٕمَن خٲطرٕ چھُ پوٗرٕ عالمَس خٲطرٕ اَسہِ چھِ دٔلیٖل میٲنِس پیغمبر سُنٛد موجوٗد چھُ مشہوٗر میٲنِس پیغمبر سٕنٛز مُکمل تعلیٖم چھِ موٗجوٗد اور میٲنۍ پیغمبر میانہِ پَتہٕ یِیو نہٕ کانٛہہ تہِ پیغمبر اگر یِیو کانٛہہ پیغمبر سُہ وۄنۍ نہٕ دعوا کٔرِتھ سُہ آسو دجال آسیو کَداب آسیو چاہے سُہ پنجابُک ٲسۍتن چاہے مُزٲحمت کَداب ٲسِن ہُتیُک ٲسۍتن یِم چھِ دۄنوَے دجال یِمن پٮ۪ٹھ چھُنہٕ ایمان اَنُن کٕمَن پٮ۪ٹھ ایمان چھِ أسۍ اَنُن حضرت نبی پاک صلی اللہ علیہ وسلم بیٚیہِ نہٕ کانٛہہ پیغمبرا کِہیٖنۍ تہِ نہٕ مِرزایَن سۭتۍ گژھِ نہٕ جنٛگ جنٛگ کَرٕنۍ کٕمَن سۭتۍ تِم چھِنا پیغمبر مانان تِمن چھِ أسۍ اللہ شاہ دیومُت دَپان تِم بَڑٕ اَصٕل کَتھ مےٚ چھِ آمُت سَکھ پَسنٛد سُہ چھُ وَنان ییٚلہِ مِرزٲے کانٛہہ سَمکھی قٲدیٖن تَتھ سۭتۍ گژھِ نہٕ بحث کَرِ بحث کَرِ مولوی تُہۍ کٔرۍ زیو نہٕ سُہ اوٚن مہجِد کَہہ دۄہَن دوٚپمَس کَر ژٕ وُزوٗ سُہ بہٕ تہِ پَرٕ وَلہٕ زٕ رَقٕر أسۍ کَرو دۄیہِ خٲر أسۍ کیٛاہ کَرو بہٕ کَرٕ دۄیہِ خٲر خۄدا صٲبَن مےٚ بَناو تہٕ نبی پنٛنِس نبی سٕنٛز شکل کیٛاہ بَناو نبی سٕنٛز کیٛاہ بَناو میٲنِس پیغمبرُک شکل ہیٚکہِ نہٕ بٔنِتھ یہِ اوس اکھ لیکِن دُعا ہیٚکو مِرزا کَتہِ سۭتۍ ژَتہِ کَرِ سۭتۍ دعا میٲنۍ شکل کَسن کیٛاہ بَنہِ مِرزٲے اکھ ٲسۍ غٲب مِرزٲے چھِ أسۍ زہرُک پیٛالہٕ یہِ دُعا کَتہِ تِکیٛازِ یہِ زَن گوٚژھ کوٗبُل أمِس کیٛاہ پھُٹ کیٛاہ پھُٹ تُہۍ یہِ ہیٚکہِ نہٕ پیغمبر ٲسِتھ ہاں البتہ اکھ چیٖز وَن اَسہِ چھُ سون عقیٖد حضرت عیسیٰ علیہ السلام عیسیٰ علیہ السلامن تشریٖف آنن لیکِن عیسیٰ علیہ السلامن تشریٖف آنن تِم آنن نہٕ پَنُن قانوٗن پَکناونکھ تِم کیاہ اَنن تُرا پھیٖرِتھ اَسہِ چھُ آسان تۄہہِ چھُو آسان گامَس منٛز ییٚتہِ آسان ڈی سی صٲب اوس سُہ آو رِٹایر پَتہٕ چھِ یِوان بیاکھ ڈی سی پَتہٕ چھِ یِوان بیاکھ صٲب یُس زَن یہِ ڈی سی أمِس وَنو أسۍ وٕنۍ تہِ ڈی سی صٲب کیاہ وَنس وَنو سَن ڈی سی لیکِن أمِس کُس قانوٗن چھُ فالو کَرُن خانا چلہِ نہٕ یِتھٕے عیسیٰ علیہ السلام آنن تشریٖف تِم کَرن یِتھی کَتھ کَرن یِتھی اُمتَس پَکن پیرو یِتھی کَرن خٲطرٕ کہِ حدیٖث چھِ یِہان تٔمِس جامع مسجِد چھِ کیٛاہ چھِ اللہ واتنٲیِن تَتھ چھِ مینار بَنومُت کیٛاہ چھِ تٔمِس کُس سَمکھیو وقت اَسہِ مکہ مدیٖنَس پاکَس منٛز اَسہِ وَنان تٔمِس کیٛاہ لوٗکا سُہ جامع مسجِد چھا دوٚپمَس آ تَتہِ چھا سُہ مینار دوٚپمَس آ دوٚپمَس سُہ کیٛازِ مینار تہٕ دوٚپُکھ أسۍ چھِ کَران نہنُ نَن تضر مسیٖحا عیٖسب نہٕ مریا أسۍ چھِ حضرت عیٖساہَس کَران کیٛاہ تِم چھِ کَران أسۍ اِنشاء اللہ أسۍ تہِ چھِ کَران عیٖساہَس عیٖسا اَنُن تشریٖف صُبحَس چھِ نٮ۪ماز ہُنٛد ٹایم آسہِ یِم وَسَن فرشتہٕ واتنَس اَتہِ پٮ۪ٹھ وَسہِ پانَے وَسان اور مسجِد نہٕ آسَن صُبحٕچ نٮ۪ماز آسہِ تیار حضرت مہدی آسَن اِمامت کَران یُتھُے وٕچھُن عیٖسا علیہ السلام تشریٖف اوٚن پیغمبر آو حضرت مہدی کٔر أنۍ حظ تشریٖف پَرنٲو أسۍ کیٛاہ ؤنِس مہدی مہدی ؤنِس ژےٚ چھی نہٕ پَتہ کہِ ژٕ کَس پیغمبر سُنٛد اُمت تہِ چھُ اَسہِ چھُ حُکُم ژٕ کھَس برونٛہہ کُن اور أسۍ پوٚرُس ژےٚ پَتہٕ نہٕ حضرت عیٖسا کَتھ پٮ۪ٹھ پَرُن ماز مہدی یَس پَتہٕ آسہِ پَتہ حضرت عیٖسا پَکناونہِ پَنُن شریٖتا بَرحال بہٕ ژھٹراو کَتھ مےٚ ووٚن تۄہہِ ترٛےٚ کَتھ نمبر اَکھ اَسہِ گژھِ آسُن پَنٕنِس مذہبَس پٮ۪ٹھ کیٛاہ اعتماد یہِ نہٕ کہِ میون مذہب چھُ حق بلکہِ گژھِ اِن دیٖن اِن دلہ میونُے اَتھ پٮ۪ٹھ گوٚو تۄہہِ اعتماد چھُنَس چھا حظ اعتماد یہِ تہِ مےٚ تَتہِ چھِ مُختٔلِف دٔلیل مُختٔلِف اکھ دٔلیٖل دَپ میونُے مذہب چھُ حق بیٛاکھ مذہب اَتھ پٮ۪ٹھ گژھن اعتماد آسُن یہِ گژھ ہا نہٕ زَن ڈَلُن کینٛہہ ترٛےٚ نَفر وَننہٕ یہِ چھی نہٕ ژھاوٕج ژٕ گژھ اکھ ہُے آسُن خۄدایو
خدایا کیا ڈالوں گے توے تھا وری خدائے سے تعلق توے تھا علماء کرام سے تھاو تم کا کرنے محنت دلن پہ اور دلس محنت ڈالان شران اور بیگے سے آسن اندر کے درد کیا کہتا ہوں کوڑن کیسے آسن کہ پوچھو نیم دین رحمت دین اللہ تعالی نے دیت میں رحمت دین یہ رحمت دین کیسے کاستی بات بینن تھی تی بات اگر تم مزج جذب چھ ایسے انشاءاللہ پد بن تو بکتا دین تس دعوت خدا کا میں ون مائی اگر تے جذبہ آس رب تروی تم الہام مولوی تے ہن سے کہا کرے تے مولوی ہن سے کہا کرے تے کہ کس کا میں نام حضرت اللہ تعالی سن دین وردان قدر رب تروی سے پنے دل اس نو تم چیز سے ہا کر سوچ تے تم چیز بار اللہ تعالی دین میں تے صحت امن توفیق و اخر دعوانا ان الحمد لله رب العالمین دا پنا وہ مل کے زیادہ پال کے معذر اللہ تعالی کی مہربانی تو ہے دوبارہ مائک پر